40 ؤرین چھا غلط گوٚمُت، 20 ؤرین چھا غلط گوٚمُت؟ ومن يتق الله يكفر عنه سيئاته۔ نا اُمید مہٕ کرُکھ میٲنۍ بندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُے فرماوان، کر وعدٕ بہٕ بنہٕ متقی تہٕ پرہیزگار۔ 40 ؤرین ہٕنٛدۍ یِم تمام سیئات مٹایہِ چانہِ نامۂ اعمال منٛز پروردگار۔ گٔے ژور۔ پوٗنٛژِم تہِ بوز، وَيُعْظِمْ لَهُ أَجْرًا۔ اللہ اکبر۔ وَيُعْظِمْ لَهُ أَجْرًا۔ رب فرماوان، امہِ علاوٕ دِمے سُہ اجر یُس سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ آسہِ۔ تہِ کرے عطا، یہِ نہٕ سوٗنٛچمُتُے آسٮ۪تھ میانہِ بندا۔ مگر شرط چھُے متقی بٔنۍزِ در دربارِ حضرت اللہ۔ اوے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ، مولوی انور۔ دوٚپُن، نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ تقویٰ گوٚو یِہوٚے۔ یوٚتتھس گژھکھ، دٔپۍ زِ مےٚ چھُ پننہِ علمہِ سۭتۍ گیراو کٔرِتھ نظر تھٲوِتھ ذاتِ پاکہِ حضرت اللہ۔ الفخر فی الاحساب۔ اکھا آسہِ ییٚمِس پننِس حسبس پٮ۪ٹھ آسہِ فخر آسان، بہٕ گوس نا فلٲنۍ گرُک، بہٕ گوس نا فلٲنۍ خاندانُک، بہٕ گوس نا فلٲنۍ قبیلُک۔ الفخر فی الاحساب۔ گۄڈنِچ جہالت روزِ میٲنِس اُمتس، یِم آسن حسبس پٮ۪ٹھ کران فخر۔ ییٚلہِ عرض آو کرنہٕ تقویٰ، دوٚپُکھ، التقویٰ ہاہنا، التقویٰ ہاہنا، التقویٰ ہاہنا۔ فرمووُکھ، تقویٰ ہٕچ جاے چھو دِل، تقویٰ ہٕچ جاے چھو دِل، تقویٰ ہٕچ جاے چھو دِل۔ ییٚمِس سٔنِتھ گوٚو ییٚتھس، آ، مےٚ چھُ وٕچھن وول، مےٚ چھُ گیراو کٔرِتھ پننہِ قۄدرت سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ کٲشِر پٲٹھۍ سمجھاوان۔ دَپان چھُ دِلس پٮ۪ٹھ نامِ اللہ، ژےٚ ییٚلہِ ترٛاوی پنُن گا، گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا إن تتقوا الله يجعل لكم فرقانا ويكفر عنكم سيئاتكم ويغفر لكم والله ذو الفضل العظيم. وقال الله تعالى في مقام آخر: إن أكرمكم عند الله أتقاكم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم أحسن عاقبتنا في الأمور كلها، وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تابان چھُ باغِ سُنت بر مصطفیٰ مبارک۔ تابان چھُ باغِ سُنت بر مصطفیٰ مبارک۔ خیر البشر بہمت شد رہنما مبارک۔ خیر البشر بہمت شد رہنما مبارک۔ گلزارِ دین منور از جلوۂ پیمبر۔ گلزارِ دین منور از جلوۂ پیمبر۔ تس پٮ۪ٹھ درود و رحمت در ہر صبا مبارک۔ تس پٮ۪ٹھ درود و رحمت در ہر صبا مبارک۔ تس پٮ۪ٹھ بفضل رحمان نٲزِل سپُن یہِ قرآن۔ بے شک کرن شفاعت روزِ جزا مبارک۔ بے شک کرن شفاعت روزِ جزا مبارک۔ مذہب چھُ سُے کُنُے بس، اللہ رضا سپُن یس۔ نیوٗ مالکن بقدرت فوق سما مبارک۔ نیوٗ مالکن بقدرت فوق سما مبارک۔ انور ونن بہر کس، چھُم کُنُے خدا مےٚ بس۔ یہِ چھُے ونن شریعت، سُے کبریا مبارک۔ یہِ چھُے ونن شریعت، سُے کبریا مبارک۔ حمد و ثنا اللہ بزرگ و برتر سٕنٛدِ ذاتِ اقدسس حق، درود و رحمت بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام مخلوقاتن ہُنٛد خالق برحق چھُ سون پالن ہار۔ تمام مخلوقاتن تِہنٛدِ جنسی تہٕ نوعی ضروریات مطابق تِمن رزق بہم تھاون وول سون پالن ہار۔ أسۍ کٔرِن بحیثیت انسان پٲدٕ، أسۍ بنٲیِن شرف و وقار وٲلۍ، اسہِ دیُتُن لقب اشرف المخلوقات۔ اور انسان آسنہٕ کہِ حیثیت دِژٕن اسہِ تعلیٖم، احکامات شرعیہ، پننٮ۪ن کتبہائے آسمانین ہٕنٛدۍ ذٔریعہٕ، بیٚیہِ چُنیدٕ بندن ہٕنٛدۍ ذٔریعہٕ، یِمن أسۍ ونان چھِ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین۔ اشرف المخلوقات آسنہٕ باوجود ووٚنُن، یُتھ نہ سا تۄہہِ شکل صورتس پٮ۪ٹھ گمنڈ تہٕ تکبر آسہِ، یہِ چھُو نہٕ معیار۔ یُتھ نہٕ حسب و نسبس پٮ۪ٹھ امتیاز برتِو، یہِ چھُو نہٕ معیار۔ یُتھ نہٕ مال و جائیدادس پٮ۪ٹھ أکِس اکھ پٮ۪ٹھ فخریہ کردار کٔرِو پیش، یہِ چھُو نہٕ معیار۔ یُتھ نہٕ قبیلہٕ تہٕ برادری متعلق پنُن پان کٔرِو تھوٚد تہٕ بوٚڑ پیش، یہِ چھُو نہٕ معیار۔ کتھ تارہو فکرِ سورہ حجرات کہِ حوالہٕ رب، ژےٚ تہٕ مےٚ فکرِ تارن، یا ایھا الناس، اے لوٗکو، انا خلقناکم من ذکر و انثی، مے ربن کٔرِو تُہۍ پٲدٕ أکِس مردس تہٕ أکِس زنہِ نِش۔ مرد دٔپِتھ گوٚو آدم علیہ السلام، زٔنۍ دٔپِتھ گٔے حوا علیہ السلام۔ وجعلناکم شعوبا وقبائل لتعارفوا۔ مے بنٲومو الگ الگ قبیلن منٛز، جمٲژن منٛز، برادرین منٛز۔ رب فرماوان، کنبہٕ الگ الگ، قبیلہٕ الگ الگ، برادری الگ الگ۔ مقصد کیٛاہ؟ لِتَعارَفُوا، تاکہ تُہۍ کٔرِو أکِس اکھ سٕنٛز پہچان حٲصِل، انٹروڈکشن حٲصِل، تعارف حٲصِل۔ یہِ گوٚو عبداللہ، یہِ گوٚو عبدالقدوس، یہِ گوٚو عبدالوہاب، یہِ گٔے فاطمہ، یہِ گٔے کلثوم، یہِ گوٚو بٹ خاندان، یہِ گوٚو مسگر خاندان، یہِ گوٚو شیخ خاندان، یہِ گوٚو طلاق خاندان، یہِ گوٚو سید خاندان، یہِ گوٚو میر خاندان، یہِ گوٚو بیٚیہِ کانٛہہ خاندان۔ رۄب فرماوان، یِم خاندان تہٕ قبیلہٕ الگ الگ بناونُک چھُ مےٚ اکوے تۄہہِ برونٛہہ کنہِ کٔرمٕژ تعلیٖم پیش، لِتَعارَفُوا، تاکہ تُہۍ کٔرِو أکِس اکھ نِش تعارف حٲصِل۔ مزید وضاحت کٔر مسند احمد کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ ابو سعید الخدری رضی اللہ تعالی عنہ راوی فرماوان، یا ایھا الناس، اے لوکو، الا خبردار، ان ربکم واحد، تُہُنٛد رب، تُہُنٛد پالن ہار، پرورش کرن وول کُن، و ان آباکم واحد، تُہُنٛد مول موج کُن، الا لا فضل لعربی علی اعجمی، خبردار، کٲنٛسہِ عربیس چھو نہٕ عجمیس پٮ۪ٹھ فضیلت، ولا لعجمی علی عربی، نہ چھو کٲنٛسہِ عجمیس عربیس پٮ۪ٹھ فضیلت، ولا لأحمر علی اسود، نہ چھو کٲنٛسہِ وۄزلِس کرٛہنِس پٮ۪ٹھ فضیلت، ولا لأسود علی احمر، نہ چھو کٲنٛسہِ کرٛہنِس وۄزلِس پٮ۪ٹھ فضیلت، الا بالتقوی۔ فضیلت خٲطرٕ چھُ اکوے معیار، یُس یوٗتاہ متقی آسہِ، پرہیزگار آسہِ در دربارِ حضرت اللہ۔ مزید وضاحت کٔرٕکھ تتھ شرعی تہٕ تاریخی سفرس دوران، یتھ أسۍ حجۃ الوداع چھِ ونان۔ قصویٰ ناو چہِ اوٗنٹنہِ پٮ۪ٹھ ٲسۍ سوار محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ سوارِ پٮ۪ٹھ سوار ٲسِتھ کوٚر کعبۃ اللہس طواف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دستِ مبارکس منٛز ٲس عصایہِ مبارک، لوٗر یتھ ونان کٲشِر پٲٹھۍ۔ امے سۭتۍ ٲسۍ حجر اسودس تہِ دِوان زیٖر، رُکنِ یمانیس تہِ دِوان زیٖر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ قصویٰ ناو چہِ اوٗنٹنہِ پٮ۪ٹھ سوار سپدِتھ دیُت خطبہ جناب نبی برحق صلی اللہ علیہ وسلم ہن، یا ایھا الناس، اے لوکو، ان اللہ قد اذہب عنکم عیبۃ الجاہلیہ۔ اے لوکو، یِم تہِ رسم و رواج ٲسۍ جاہلیتٕکۍ، تِم سٲری مٹٲے آز ذاتِ پاکہِ حضرت اللہ۔ یِم جاہلیتٕکۍ رسومات ٲسۍ، بدعات ٲسۍ، خرافات ٲسۍ، تِم سٲری آیہِ روندنہٕ آز، تِم سٲری آیہِ اختتام کرنہٕ آز۔ وتعاظموا بآبائها، یُس تُہۍ أکِس اکھ سٕنٛدِس آباء و اجدادن ہٕنٛدِس طور و طریٖقس پٮ۪ٹھ ٲسِو فخریہ پیش کران، ناز پیش کران، پراؤڈ پیش کران، میون مول اوس یہِ، میون بٕڈبب اوس یہِ، میون خاندان اوس یہِ، یہِ سورُے فخریہ کوٚر از اسلامن ختم۔ اسلامن دوٚپ، زٲژ چھنہٕ معیار، قبیلہٕ چھُنہٕ معیار، برادری چھنہٕ معیار۔ معیار کیٛاہ چھُ؟ فالناس رجلان، لوٗکھ آیہِ دۄن کردارن منٛز أزکہِ بعد تقسیٖم کرنہٕ۔ زٕ کردار۔ گۄڈٕنیُک کردار، رجل بر تقی کریم علی اللہ۔ اکھ کردار، رجل بر تقی کریم علی اللہ۔ گۄڈٕنیُک کردار، یِم نیکوکار، یِم پرہیزگار، یِمے گٔے باوقار تہٕ باعزت در دربارِ حضرت اللہ۔ کُس چھُ باوقار؟ بر تقی، یُس نیکوکار، یُس متقی تہٕ پرہیزگار، یہِ گوٚو اکھ کردار۔ عربُک چھا، عجمُک چھا، کرٛہُن چھا، وۄزُل چھا، سفید چھا، یا کُنہِ گامُک یا قصبُک چھا، مگر اگر چھُ بر تقی کریم علی اللہ، اگر نیکی چھس، تقویٰ چھُس، یِہوٚے چھُ عزت وول در دربارِ حضرت اللہ۔ گوٚو اکھ کردار۔ بیاکھ، وفاجر شقی ہین علی اللہ، بیاکھ گوٚو بدکار، بیٛاکھ گوٚو فاسق و فجور، بیٛاکھ گوٚو گۄناہ کرن وول، معصیت کرن وول، کفر کرن وول، نافرمانی کرن وول، اللہ تعالیٰ سٕنٛدٮ۪ن منع کردٕ چیٖزن نزدیٖک گژھن وول۔ رب فرماوان، یُس نافرمان، یُس بدکار، یُس معصیت کرن وول، نافرمانی کرن وول، بٔڑۍ تہٕ لۄکٕٹۍ گۄناہ کرن وول، ہین علی اللہ، یہِ چھُ ساروی کھۄتہٕ ذلیل تہٕ خوار در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ والناس بنو آدم، لوٗکھ چھِو سٲری اولادِ آدم، لوٗکھ چھِو سٲری، تُہۍ سٲری چھِو آدم صٲبٕنۍ اولاد۔ وخلق اللہ آدم من تراب، آدم صٲب چھُو پٲدٕ کرنہٕ آمُت میٚژِ، تُہنٛز اصل چھِ میٚژ، تھوٚد تہٕ بوٚڑ نہٕ کٕہٕنۍ۔ تھوٚد تہٕ بوٚڑ کُس؟ رجل بر تقی کریم عند اللہ۔ تھوٚد تہٕ بوٚڑ کُس؟ ان اکرمکم عند اللہ اتقاکم۔ ربس نِش چھُو باوقار، ربس نِش چھُو شرف وول، ربس نِش چھُو آنریبل، ربس نِش چھُو ریسپیکٹیبل، رب العالمینس نِش چھُو عزت دار، یُس یوٗتاہ متقی در دربارِ حضرت اللہ۔ ییٖژاہ تعلیٖم دِنہٕ باوجوٗد فرمووُکھ مسلم کہِ حوالہٕ 934 حدیث نمبر، ابو مالک الاشعری رضی اللہ تعالیٰ عنہ راوی۔ فرمان، انسانن ژلہِ نہٕ یہِ بوزنہٕ پتہٕ تہِ یِم چیٖز۔ کم چیٖز؟ بوٗزِو۔ فرمووُکھ، اربع فی امتی من امر الجاہلیہ۔ ژور خصلت روزن میٲنِس امتس منٛز جہالت چہِ موٗجوٗد۔ ژور خصلت روزن میٲنِس امتس منٛز جاہلیت چہِ موٗجوٗد۔ لا یترکوہن او لا یترکونہن۔ گوٚبرۍ تھٲیزیو یاد۔ فرماوان، یِم ژور بد خصلت ترٛایہِ نہٕ میٲنۍ امت۔ یِمن ژورن خصلتن منٛز لٔبِہُکھ تُہۍ بستین منٛز زٕ زٕ، ژور ژور، 10 10، 20 20، 30 30، 50 50، 100 100، 200۔ گۄڈٕنیُک، الفخر فی الاحساب، گۄڈٕنِچ بد خصلت، الفخر فی الاحساب۔ اکھا آسہِ ییٚمِس پننِس حسبس پٮ۪ٹھ آسہِ فخر آسان، بہٕ گوس نا فلٲنۍ گرُک، بہٕ گوس نا فلٲنۍ خاندانُک، بہٕ گوس نا فلٲنۍ قبیلُک۔ الفخر فی الاحساب، گۄڈٕنِچ جہالت روزِ میٲنِس امتس، یِم آسن حسبس پٮ۪ٹھ کران فخر۔ نمبر، والطعن فی الانساب، أکِس اکھ سٕنٛدِس نسبس آسن طعنہٕ زنی کران، کسُن چھُکھ ونان۔ یہِ گوٚو فلٲنۍ گرُک، بہٕ زانکھ نا۔ یِم چھِ ہُتھۍ، یِم چھِ یِتھۍ، یِم آسن طعنہٕ زنی کران أکِس اکھ۔ کٔمۍ سُنٛد چھُکھ مےٚ ونان؟ یہِ گوٚو فلٲنۍ، یہِ گوٚو فِستٲنۍ، یہِ گوٚو فِستٲنۍ۔ أمِس چھُنہٕ بیک گراوُنٛڈ، یہِ چھُ لۄکٹہِ گرُک، یہِ چھُ لۄکٹہِ گامُک، یہِ چھُ لۄکٹہِ قصبُک، یہِ چھُ لۄکٹہِ خاندانُک، یہِ چھُ لۄکٹہِ قبیلُک۔ اتھ پٮ۪ٹھ آسن طعنہٕ زنی کران، پامہٕ دِوان۔ کٲشِر پٲٹھۍ کیٛاہ دِوان؟ پامہٕ پانہٕ ؤنۍ۔ گٔے زٕ بد خصلت۔ ترٛیٚیِم، والاستسقاء بالنجوم۔ لوٗکن ژلہِ نہٕ زٕہٕے۔ یِم آسن آسمانس کُن نظر ترٲوِتھ تارکھ وٕچھان، دپان آسن، "از پیٚیہِ بٲرِش۔" یِمو آسہِ کوٚرمُت تاپھ، یِمو آسہِ کوٚرمُت روٗد حوالہٕ تارکن۔ یِم آسن دپان، "تارکو سۭتۍ چھِ، از وٕچھی مےٚ یپٲرۍ کھسان تارُک، یپٲرۍ کھسان تارُک، از ہسا چھُے موسم خۄشگوار، از ہسا پیٚیہِ روٗد۔" یِمن آسہِ تارکن پٮ۪ٹھ ایمان۔ نمبر 1۔ امہِ پتہٕ ژوٗرِم، والنیاحہ۔ یہِ خصلت تہِ ژلہِ نہٕ میٲنِس امتس۔ ییٚلہِ کانٛہہ مران آسہِ، میٲنۍ امت آسہِ گریبانس چاک دِوان، میٲنۍ امت آسہِ بٕتھِس لایان، پننِس کلس لایان، پلو ژٹان، یِم آسن بجہِ بجہِ کرٛٮ۪کہٕ دِوان، میانہِ ڈکھیو، میانہِ خانہٕ مالیو، میانہِ فلانیو، میانہِ فستانیو، یِم آسن نوحہ خوٲنی کران۔ کیٛاہ آسن کران؟ اگر چشمو اوٚش یی کٲنٛسہِ ہٕنٛدِس مرنس پٮ۪ٹھ پانے، سۄ گٔے رحمت، سۄ گٔے۔ پلو ژٹٕنۍ، بٕتھِس ٹاس دیُن، مس کھنزُن، پنُن پان کرُن انتہٲئی بے صبر پیش، اتھ چھِ ونان نوحہ خوٲنی۔ فرمووُکھ، یہِ تہِ روزِ میٲنِس امتس اندر۔ مگر بوٗزِو، وقال الناحیہ، ییٚمۍ یہِ نوحہ خوٲنی آسہِ کٔرمٕژ، اذا لم تتب قبل موتها، ہرگاہ نہٕ یِژھِ ماجہِ یِتھِس مٔہنِیَس، دۄشوے لفظ کٔرۍ مےٚ، اکثر چھِ مستوراتن منٛز یہِ خصلت، مگر اگر نہٕ نوحہ خوٲنی کرن وول مرنہٕ برونٛٹھ گوٚو توبہٕ کران، اگر نہٕ یُتھ کردار ہاون وول گوٚو مرنہٕ برونٛٹھ توبہٕ کران، تقام یوم القیامۃ وعلیہا سربال من قطران ودرع من جرب۔ جسمس پٮ۪ٹھ لاگٮ۪س تارکولُک لباس قیامت دۄہ۔ تارکولُک لباس لاگٮ۪س جسمس پٮ۪ٹھ قیامت دۄہ پروردگار، أمۍ سٕنٛدِس سٲرسٕے جسمس تُلہِ کھشُر پروردگار۔ کشنُے ژلٮ۪س نہٕ قیامتس منٛز۔ سُے لباس لاگٮ۪س جسمس ذاتِ پاکہِ حضرت اللہ۔ اوے کرو زارٕ پار، دپوس، یا رب، اے احوال ما پیدا مکن۔ اسہِ دِزِ سمجھنُک توفیق، اسہِ دِزِ عمل کرنُک۔ اوے چھُس ونان، نعت خوان، مناجات ونن وول، یا رب، اے احوال ما پیدا مکن۔ یُتھ نہٕ مےٚ یِمن بدخصلتن منٛز تھایکھ، یُتھ نہٕ مےٚ اتھ کمزور کردارس منٛز تھایکھ، یُتھ نہٕ بہٕ آسہٕ قیامتس منٛز تارکولُک لباس لگن وول۔ اللہ دِیِن نجات۔ فرمووُکھ، یا رب، اے احوال ما پیدا مکن، رحم کن، عفو کن، رسوا مکن، رحم کن، عفو کن، رسوا مکن۔ امی ووٚنُس بیٚیہِ، دوٚپنَس، الہی رحمتت دریائے آمد۔ جمعہُک موقعہٕ، فرشتہٕ تہِ بوزان خطبہٕ۔ تِمو کوٚر، ییٚلہِ امام صٲب کھوٚت خطبہٕ ہیٚرِ پٮ۪ٹھ، امام صٲبن کوٚر السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تِمو کٔر ڈائری بند، تِم چھِ خطبہٕ بوزنس اندر، اور اللہ تعالیٰ سٕنٛز رحمت چھِ یتھ مجلس گیراو کٔرِتھ۔ اوے چھُس کران زارٕ پار، دپان چھُس، الہی رحمت دریائے آمد، ازاں یک قطرے ما را تمام است۔ ژٕ چھُکھ دریاو تھاوان، ژٕ چھُکھ سمندر تھاوان رحمتُک، کیٛاہ کمی گژھی؟ از کرکھ یتھ جمٲژ پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول، کامیٲبی ہُنٛد کردار عطا، کامرٲنی ہُنٛد کردار عطا۔ از کرکھ بیمار ٲسِتھ شفایہِ کاملہ عطا، شفایہِ عاجلہ عطا۔ آمین یا رب العالمین۔ ان اکرمکم عند اللہ اتقاکم۔ کامیاب چھُ سُہ، کامران چھُ سُہ، ییٚمِس دُنیاہس اندر توٚگ تقوی گزار کردار پیش کرُن۔ ییٚلہِ أمۍ تقوی گزار کردار کوٚر پیش، انسٲنی زندگی منٛز چھِ مسٲیل، مشکلات، ہم، غم، رزقُک معاملہٕ، روزی روٹی ہُنٛد معاملہٕ، پریشٲنی گیراو کران، مگر پانٛژھ بشارت دِوان أکسٕے سورس منٛز پروردگار، یُس مےٚ نِش یی متقی بٔنِتھ، پرہیزگار بٔنِتھ، پانٛژھ نعمژٕ کرٮ۪س عطا۔ از گٔژھۍ یتھ جماعتس مہربان، یِم سارے نعمژٕ کٔرۍ زِ یتھ جماعتس عطا، سٲنِس اہل و عیالس عطا، بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن عطا۔ آمین یا رب العالمین۔ سورہ چھُ سورۃ الطلاق، یتھ منٛز طلاقٕکۍ مسائل تہِ چھِ۔ کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ کتھ۔ یِم پانٛژھ بشارت اتھ منٛز چھِ آمژٕ سورہ طلاقس منٛز، یِمن پٔتۍ کِنۍ کُس مقصد تہٕ حکمت چھِ کار فرما؟ البتہ عمومی طور یۄس بشارت چھِ، سۄ بوزناوٕ آز۔ فرموکھ، یُس متقی بٔنِتھ، ومن یتق اللہ۔ پریشٲنی منٛز چھِو نا؟ غمو تہٕ ہمو چھِنا ژٔٹمٕتۍ؟ انتہٲیی مصیبت چھِنا؟ مسائلن ہٕنٛدۍ انبار چھِنا؟ رب فرمان، ول بہٕ ونے، ومن یتق اللہ یجعل لہ مخرجا۔ یُس تۄہہِ منٛز اللہ تعالیٰ ہس آسہِ کھوژوُن، یُس تۄہہِ منٛز آسہِ مُتقی، گۄڈنِچ بشارت، یجعل لہ مخرجا۔ یِمو عربی چھُ پوٚرمُت، تِمن توٚر فِکرِ۔ تتہِ چھُ آسان لیکھِتھ مخرج، نکلنے کی جگہ۔ رۄب فرماوان، ژٕ کھوژ مےٚ، بہٕ سی وعدٕ کران، مصیبتو منٛز کڑنٕچ کٲم چھِ اللہ بزرگ برترن مٹہِ ہیٚژمٕژ۔ مسٲیلو منٛز آزٲدی دِنۍ چھِ رۄبن مٹہِ ہیٚژمٕژ۔ ہمو تہٕ غمو نِش نجات دیُن چھُ مٹہِ ہیوٚتمُت پروردگارن۔ مگر ژےٚ چھُ یُن اکھ کردار ہیٚتھ۔ ومن یتق اللہ۔ کورِ ہُنٛد مسلہٕ چھا؟ اولاد سُنٛد مسلہٕ چھا؟ بٮ۪ماردٲری ہُنٛد مسلہٕ چھا؟ قرض دٲری ہُنٛد مسلہٕ چھا؟ لاچٲری ہُنٛد مسلہٕ چھا؟ بے روزگٲری ہُنٛد مسلہٕ چھا؟ روزی روٹی ہُنٛد مسلہٕ چھا؟ ومن یتق اللہ یجعل لہ مخرجا۔ یُس رۄبس کھوژوُن، مصیبتو منٛز کڑٮ۪س نیرنٕچ وتھ عطا ذاتِ پاکہِ حضرت اللہ۔ گٔے اکھ بشارت، ویرزقہ من حیث لا یحتسب۔ پٔرِتھ لیکھِتھ چھُکھ بے روزگار؟ اہن حض۔ تجارتس اندر چھِ کمزوری؟ اہن حض۔ ژوٗنٛٹھٮ۪ن اندر گٔے کمزوری؟ اہن حض۔ دانٮ۪س اندر گٔے کمزوری؟ اہن حض۔ ویرزقہ من حیث لا یحتسب۔ تقوی گزار کردار ہیٚتھ یہِ میانہِ دربار، تپٲرۍ کرے یٲری، یپٲرۍ نہٕ سوٗنٛچمُت تہِ آسٮ۪تھ۔ تپٲرۍ سوزے رِزق، یپٲرۍ نہٕ وہمہٕ گُمان تہِ آسہِ۔ تِمو وتو دِمے سۄن، یِمو وتو سوٗنٛچمُت تہِ آسٮ۪تھ نہٕ۔ تپٲرۍ کرے برکت، یپٲرۍ نہٕ سوٗنٛچمُت تہِ آسٮ۪تھ۔ ویرزقہ من حیث لا یحتسب۔ رِزق دِم مُتقی انسانس تپٲرۍ، یپٲرۍ نہٕ تٔمۍ سُنٛد ذہن آسہِ گوٚمُت۔ یٲری کری تِمو وتو پروردگار، یِمو وتو چون ذہن آسہِ نہٕ ووتمُت۔ کرکھ نا از یتھ جماعتس تہِ یہِ بشارت نصیب؟ کرکھ نا از بے روزگارن حلال روزی عطا؟ عیال بارن کرکھ پنٕنۍ یٲری، تاجر پیشن کرکھ پنٕنۍ یٲری، نڑِ مزورن پنٕنۍ یٲری، زمیندارن پنٕنۍ یٲری۔ آمین یا رب العالمین۔ گٔے زٕ بشارت۔ ترٛیٚیِم، ومن یتق اللہ یجعل لہ من امرہ یسرا۔ اللہ اکبر۔ ومن یتق اللہ یجعل لہ من امرہ یسرا۔ ونُکھ رۄب چھُ دپان، یُس مُتقی تہٕ پرہیزگار بنہِ، پرٛٮ۪تھ کانٛہہ کٲم کرِ سہل تہٕ آسان پروردگار۔ یُس دُکان کھولکھ، یُس تجارت کرکھ، یپٲرۍ پککھ، تپٲرۍ کرِ چانہِ خٲطرٕ وتھ سہل تہٕ آسان پروردگار۔ نہ چھُ اویزانٕے تھاوُن دُکانس تِم چیٖز، نہ چھُ مژھٮ۪ن گنڈٕنۍ کینٛہہ چیٖز، نہ چھُ پیٖر صٲبٕے گرٕ انُن، نہ چھُ مولوی صٲبٕے گرٕ انُن، بلکہِ چھُ صرف کرُن، ومن یتق اللہ یجعل لہ من امرہ یسرا۔ نہ چھِ 1100 دِنۍ، نہ چھِ 3300 دِنۍ، نہ چھُ بیٚیہِ کٲنٛسہِ پنُن پان کرُن حوالہٕ، صرف چھُ کھوژُن در دربارِ حضرت اللہ۔ پرٛٮ۪تھ کانٛہہ کٲم کری سہل تہٕ آسان پروردگار۔ مولوی صٲب ترٛےٚ کار کٔرِم پوٗرٕ گوم نہٕ۔ مولوی صٲب ژوٗرِم کار چھُس کران، وۄنۍ کر دُعا۔ وۄنۍ کر۔ اگر تجارتس چھُکھ یژھان مےٚ گژھِ برکت کرُن پروردگار، اگر یژھان چھُکھ میٲنۍ کٲم گژھِ سہل تہٕ آسان کرُن پروردگار، فرماوان چھِ تیٚلہِ بٔنۍ زِ مُتقی در دربارِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ، ومن یتق اللہ یکفر عنہ سیئاتہ۔ عرشہِ والہِ مےٚ چھُ یہِ غلط گوٚمُت، عرشہِ والہِ مےٚ چھِ یہِ گۄناہ گٔمٕتۍ، عرشہِ والہِ بہٕ چھُس یہِ عیب دار، عرشہِ والہِ بہٕ چھُس یہِ 40 ؤرین روٗدمُت معصیتس تہٕ نافرمٲنی اندر۔ رۄب دپان، اگر از تہِ یِکھ پٔزیور بٔنِتھ میانہِ دربار، مُتقی تہٕ پرہیزگار بنکھ، یہِ وُنیُک تام غلط چھُے گوٚمُت تہِ سورُے مٹاو چانہِ نامہ اعمال اندر۔ اگر از تہِ کرکھ وعدٕ، 30 ؤرین چھا غلط گوٚمُت؟ 40 ؤرین چھا غلط گوٚمُت؟ 20 ؤرین چھا غلط گوٚمُت؟ ومن يتق الله يكفر عنه سيئاته۔ نا اُمید مہٕ کرُکھ میٲنۍ بندٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُے فرماوان، کر وعدٕ بہٕ بنہٕ متقی تہٕ پرہیزگار۔ 40 ؤرین ہٕنٛدۍ یِم تمام سیئات مٹایہِ چانہِ نامۂ اعمال منٛز پروردگار۔ گٔے ژور، پوٗنٛژِم تہِ بوز، وَيُعْظِمْ لَهُ أَجْرًا۔ اللہ اکبر۔ وَيُعْظِمْ لَهُ أَجْرًا۔ رب فرماوان، امہِ علاوٕ دِمے سُہ اجر یُس سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ آسہِ۔ تہِ کرے عطا، یہِ نہٕ سوٗنٛچمُتُے آسٮ۪تھ میانہِ بندا۔ مگر شرط چھُے متقی بٔنۍ زِ در دربارِ حضرت اللہ۔ اوے ژٔج مولوی صٲبس کرٛٮ۪کھ نیٖرِتھ، مولوی انور۔ دوٚپُن، نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ تقویٰ گوٚو یِہوٚے۔ یوٚتتھس گژھکھ، دٔپۍ زِ مےٚ چھُ پننہِ علمہِ سۭتۍ گیراو کٔرِتھ نظر تھٲوِتھ ذاتِ پاکہِ حضرت اللہ۔ أمۍ ووٚن یہِ نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ صفت تٔمۍ سٕنٛدۍ زبر ون، سُہ اللہ یاد کرتن۔ وٕچھ بہٕ کیٛاہ وَنے۔ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ۔ کیٛازِ تِمو کوٚر اشارٕ، اشارٕ کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ زیوٗٹھ حدیث مبارک۔ البتہ ونہٕ بہٕ اکھ حصہٕ امیُک۔ ییٚلہِ عرض آو کرنہٕ تقویٰ، دوٚپُکھ، التقویٰ ہاہنا، التقویٰ ہاہنا، التقویٰ ہاہنا۔ فرمووُکھ، تقویٰ جاے چھو دِل، تقویٰ جاے چھو دِل، تقویٰ جاے چھو دِل۔ ییٚمِس سٔنِتھ گوٚو ییٚتھس، آ، مےٚ چھُ وٕچھن وول، مےٚ چھُ گیراو کٔرِتھ پننہِ قۄدرت سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ کٲشِر پٲٹھۍ سمجھاوان۔ دَپان چھُ دِلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛاوی پنُن گاہ، گژھی آیٖن روشن سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن سُہ اللہ یاد کرتن۔ وۄنۍ زن مانکھ نہٕ، وۄنۍ زن گژھکھ بے ڈر، بے خوف۔ وٕچھ کٲشِر پٲٹھۍ کیٛاہ سمجھاوان، دپان مزارن کُن نظر کر، چھِ شرٛپمٕتۍ کم صنوبر۔ تِم ٲسۍ چانہِ کھۄتہٕ طاقتور، تِمن ٲس چانہِ کھۄتہٕ گمنڈ تہٕ تکبر، تِم ٲسۍ چانہِ کھۄتہٕ باڈی بلڈر، تِمن ٲس چانہِ کھۄتہٕ مسل پاور، تِمن ٲس چانہِ کھۄتہٕ اکانامی، تِمن ٲس چانہِ کھۄتہٕ معیشت، تِمن ٲسۍ چانہِ کھۄتہٕ باغات۔ ٲسیا؟ تِم ٲسۍ چانہِ کھۄتہٕ زیادٕ کٲم کرن وٲلۍ۔ مگر مزارن کُن نظر کر، چھِ شرٛپمٕتۍ کم صنوبر، ہسا سرکش مسا بن، سُہ اللہ یاد کرتن۔ ہسا سرکش مسا بن، سُہ اللہ یاد کرتن۔ پیغام کیٛاہ چھُ؟ وٕچھ مولوی صٲب کیٛاہ وَنان۔ دَپان، کُنُے ہو چھُم پَنُن یار، دوٚیِم وَن نہ سزانار۔ کُنُے ہو چھُم پَنُن یار، دوٚیِم وَن نہ سزانار۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتن۔ ژٕ کُنہِ سٕے دار گردن، سُہ اللہ یاد کرتن۔ رزق تہِ دیُت ربن، مغفرت تہِ کوٚر ربن، اور اجر تہِ دیُت ربن، ہم تہٕ غم تہِ ژٔلرٲے ربن۔ اُمید چھِ آز کرِ یِم سارے بشارت عطا، یِم سارے خوشخبری عطا۔ آمین یا رب العالمین۔ پتہٕ کھولو سورہ انفال، آیت نمبر 29۔ رب فرماوان، یا ایھا الذین آمنوا، اے تِمو یِمو ایمان چھُ اوٚنمُت، یِمن رۄبس پٮ۪ٹھ ایمان، رسولن پٮ۪ٹھ ایمان، فرشتن پٮ۪ٹھ ایمان، آسمٲنی کتابن پٮ۪ٹھ ایمان، ملائکۃ المقربینن پٮ۪ٹھ ایمان، یِمن آخرت کِس دۄہس پٮ۪ٹھ ایمان، یِمن تقدیر کِس خیر و شرس پٮ۪ٹھ ایمان۔ تۄہے چھُسو ونان، رۄب ونان، پننٮ۪ن چھُس ونان، ان تتقوا اللہ، اے مےٚ پٮ۪ٹھ ایمان تھاون والیو، اگر تُہۍ پزے کھوٗژِو رب العالمینس، اگر تُہۍ پزے بٔنِو متقی تہٕ پرہیزگار، وٕچھ کم کم نعمژٕ کرہو عطا۔ یجعل لکم فرقانا۔ سورُے دُنیا پریشان۔ ہتہٕ حض مےٚ گٔژھ ہدایتٕچ وتھ۔ اہدنا الصراط المستقیم۔ نفل ٲسۍتن، سنت ٲسۍتن، فرض ٲسۍتن۔ تھوڑا کٔرۍزیو غور اتھس۔ ژٕ چھُکھ انفرٲدی طور منگان، مگر اتہِ چھُ صیغہ جمع۔ اہدنا، اسہِ ہٲوزِ، اسہِ۔ اتہِ چھُ جمع۔ الصراط، وتھ۔ المستقیم، سیٚز وتھ۔ رۄب دپان، چشمن دِمے بینٲیی۔ رۄب دپان، دِلس دِمے نوٗر۔ رۄب دپان، تمیٖز کرنٕچ دِمے صلٲحیت۔ یتھ پُرفتن دورس منٛز تہِ تھاوتھ حقس پٮ۪ٹھ، مگر شرط چھُ، ان تتقوا اللہ۔ ییٚلہِ ژٕ رۄبس کھوژوُن آسکھ، کینٛہہ کری نہٕ میٖڈیا گمراہ۔ مرزا جہلمی ٲسۍتن یا بیٚیہِ کانٛہہ حدیثُک منکر ٲسۍتن، یُس میٖڈیا وار وٕنکیٚنس، ژےٚ ہیٚکی نہٕ میٖڈیاہُک وار گمراہ کٔرِتھ، ژےٚ اَنی ہدایتُک گاش برونٛہہ کُن۔ ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ، سۄے کتھ مانہِ چون دماغ تہٕ چون دل۔ بولنے والے بہت ہوں گے، کہنے والے بہت ہوں گے، علماء کے نام پہ بہت آپ کو ملیں گے، علم کے نام پہ آپ کو بہت کچھ سننے کو، دیکھنے کو ملے گا، لیکن اصل کٔمِس گژھِ حٲصِل؟ ونن وٲلۍ آسن واریاہ۔ یجعل لکم فرقانا، کہوٹ دِمے، کینٛہہ گژھکھ نہٕ گمراہ۔ یتھ گمراہی ہٕنٛدِس دورس اندر ییٚتہِ واریاہ گٔے گمراہ، یِمن مٲلۍ ٲسۍ موحد، یِمن خاندان اوس توحیدس لول برن وول، ییٚلہِ تِہنٛدٮ۪ن بچن کُن نظر چھِ تراوان، انسان چھُ انتہٲیی زیادٕ شرمسار گژھان۔ رۄب دپان، ژٕ تھاوتھ ہدایتس پٮ۪ٹھ قائم و دائم، ژےٚ دِمے ہدایتٕچ وتھ، ہدایتٕچ کتھ، ہدایتٕچ نس۔ یہِ چھِ کۭتیاہ الفاظ۔ اکھ دِمے ہدایتُک نوٗر، ہدایتٕچ وتہِ پٮ۪ٹھ تھاوتھ قائم و دائم، مرنس تام روزکھ پٔزۍ پٲٹھۍ صراط مستقیمس پٮ۪ٹھ قائم۔ مگر شرط، ان تتقوا اللہ یجعل لکم فرقانا۔ کہوٹ دِمے، کینٛہہ ہیٚکی نہٕ گمراہ کرن وٲلۍ ژےٚ گمراہ۔ ویکفر عنکم سیئاتکم۔ یہِ غلط چھُے گوٚمُت وُنیُک تام، تتھ سٲرسٕے کری معاف ذاتِ پاکِ حضرت اللہ۔ ویغفر لکم، مغفرت سۭتۍ نوازی، پنُن مغفرت کری عطا ذاتِ پاکِ حضرت اللہ۔ واللہ ذو الفضل العظیم۔ تھوڑا کٔرِو غور۔ واللہ ذو الفضل العظیم۔ بیٚیہِ چھُ رۄب سٮ۪ٹھاہ بوٚڑ فضل تھاون وول۔ مفسرینو لیوٚکھ، تہِ دِمے، تہِ دِمے، تہِ دِمے، یہِ نہٕ الفاظن منٛز ہیٚکہِ بیان گٔژھِتھ، تیوٗت دِمے تقوہٕکہِ برکت، یہِ نہٕ ژٕ سوٗنٛچِتھ ہیٚککھ، یہِ نہٕ الفاظ ہیٚکن بیان کٔرِتھ۔ واریاہ کینٛہہ پنٕنۍ رحمت تہٕ برکت تھایی شٲمِل ذاتِ پاکِ حضرت اللہ جل شانہ۔ یہِ گٔیاو دُنیا، آخرت چھُنا؟ آخرت چھُ۔ اصل چھِ کامیٲبی تتہِ چی۔ ییٚتہِ ٲسۍتن دولتٕکۍ انبار، ییٚتہِ ٲسۍتن کوٹھرِ تہٕ بنگلہٕ، مگر دو گز کفن کا ٹکڑا، دو گز کفن کا ٹکڑا تیرا لباس ہو۔ میٚژ ترٲیِتھ نیرن سٲری واپس۔ حساب چھُ کُنسٕے زٔنِس در دربارِ حضرت اللہ۔ یُس محشرس منٛز گوٚو کامیاب، سُے گوٚو کامیاب۔ یُس آخرتس منٛز گوٚو کامیاب، سُے گوٚو کامیاب۔ آخرتُک اکھ منزل چھُ، تتھ چھِ ونان پُلِ صراط۔ کٲشُر چھُنہٕ یہِ ونُن تگان کینٛہہ، یہِ چھُ منٛزٕ ونان کُلہِ صراط، یہِ چھُ پُل، پُلہِ صراط۔ یُس یہِ پُلہِ صراط چھُ، مسلم کتاب الایمان چھُ کھولٕنۍ۔ فرمووُکھ، ان الجسر، بے شک پُلہِ صراط، ادق من الشعرۃ، یہِ چھُ زٲویُل، یہِ چھُ ٲویُل مسہٕ والہٕ کھۄتہٕ۔ کتھ تھٲیزیو یاد، یہِ چھُ زٲویُل کمہِ کھۄتہٕ؟ مسہٕ والہٕ کھۄتہٕ۔ و احد من السیف، یہِ چھُ تیز تلوارِ کھۄتہٕ۔ مسہٕ والہٕ کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز۔ تاریخ مدینہ دمشقس منٛز ابن عساکر لیکھان، فضیل بن عیاض رحمت اللہ علیہ سٕنٛدِ حوالہٕ، پُلہِ صراطُک سفر چھُ 15,000 ؤرین ہٕنٛز وتھ۔ یہِ چھُ اسلافن ہُنٛد قول۔ فضیل بن عیاض، مفسر قرآن، الذی خلق الموت والحیاة لیبلوکم ایکم احسن عملا۔ امیُک ساروی کھۄتہٕ معتبر تفسیر چھُ أمی صاحبن کوٚرمُت، فضیل بن عیاض۔ فضیل بن عیاض ونان، یُس کٔدل مسہٕ والہٕ کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، 15,000 ؤرین ہٕنٛز مسافت۔ اللہ اکبر۔ 5,000 ؤرین چھُ کھسنُے یوت۔ 5,000 ؤرین چھُ امہِ کہِ پُشتہٕ پیٚکہِ یوت پکُن۔ 5,000 ؤرین چھُ بۄن وسُن۔ اللہ اکبر، اللہ اکبر۔ رب فرماوان سورہ مریم کہِ حوالہٕ، وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا۔ الفاظ سٔنۍزیو، پتہٕ کٔرۍزیو ذہنس منٛز بِٹھاونٕچ کوٗشش۔ وَإِن مِّنكُمْ إِلَّا وَارِدُهَا، تۄہہِ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس نہٕ امہِ پٮ۪ٹھ ترُن چھُ، ییٚمِس نہٕ امہِ پٮ۪ٹھ۔ كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَّقْضِيًّا۔ ونُکھ، یہِ چھُنہٕ میون فٲصلہٕ، یہِ چھُ قطعی فٲصلہٕ، یہِ چھُ حتمی فٲصلہٕ کوٚرمُت۔ ہر ایک کو یہ پل پار کرنا ہوگا۔ یہ فیصلہ اللہ کی طرف سے کیا گیا ہے۔ اس پل کو پار کرنا ہوگا، چاہے خواص ہیں، چاہے عوام ہے۔ ییٚلہِ اتھ کٔدلس نِش واتن انبیاء کرام صلوات اللہ تعالی علیہم، مسلم کتاب الایمان، بخاری یس اندر تہِ، سارنٕے انبیاء کرامن ہُنٛد دعا، رب سلم، رب سلم، اے سانہِ پالن ہار، سلامتی کٔرزِ عطا۔ اے سانہِ پالن ہار، سلامتی کٔرزِ عطا۔ منگن وول محمد رسول اللہ، منگن وول آدم علیہ السلام، منگن وول شیث علیہ السلام، ادریس علیہ السلام، نوح علیہ السلام، ابراہیم علیہ السلام، منگن وول موسیٰ علیہ الصلوۃ۔ رب سلم سلم۔ اللہ اکبر۔ فرمان، کتھ تھاون میٲنۍ گوٚبرۍ یاد۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، 10 دۄہن مذلۃ، 10 دۄہن مذلۃ، مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، مگر پھسلن تھٲومٕژ ربن، رٕکن تھٲومٕژ ربن، سلپ تھٲومٕژ ربن۔ اتھ چھِ سلپ۔ از چھُ ونٛدٕ، کورٕ لگان، 40 فُٹ وتھ۔ بچہِ چھُ نیران ٹیوشن کرنہِ درسگاہ مسجد منٛز۔ مول چھُس دپان، ہٮ۪س سان پٔکۍ زِ، اورٕ چھُے ماینس، کورٕ چھُے لوٚگمُت۔ یُتھ نہٕ پھسلن گژھِ، یُتھ نہٕ سلپ گژھِ، 40 فُٹ وتھ۔ خیال کٔرِو، مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، مگر سلپ چھس تھٲومٕژ ربن۔ پھسلن چھس تھٲومٕژ ربن۔ نمبر 1، فیہ خطاطیف، اتھ چھِ تھٲومٕتۍ کِلۍ ہی ربن کھڑا۔ کیٛاہ چھِنس تھٲومٕتۍ؟ کِلۍ کھڑا۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، مٲنتو کٔنٛڈۍ، یِتھۍ کٔنٛڈۍ نجدس منٛز چھِ، تتھ کٔنٛڈِس دیُت اورے ناو تہِ تِمو، فرمووُکھ سعدان۔ یِتھ پٲٹھۍ نجدس منٛز سعدان کٔنٛڈۍ چھِ، یِتھی کٔنٛڈۍ چھِ اتھ اویزان۔ اللہ اکبر۔ تکون بنجد فیہا شویکۃ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فیمر اولکم کالبرق۔ اکھ جماعتھا گژھِ پار، 15,000 ؤرین ہٕنٛز مسافت طے کرن وُزمل نِنۍ پٲٹھۍ۔ اللہ اکبر۔ تھایکھ نا اسہِ تہِ یِمنٕے اندر؟ فرمووُکھ، فیمر اولکم کالبرق۔ اکھ جماعتھا کرِ یہِ پُل کراس وُزمل نِنۍ پٲٹھۍ۔ بیاکھ طرفۃ عین۔ بیاکھ جماعتھا کرِ یہِ پُل کراس أچھ ٹِٹوارٕکۍ پٲٹھۍ۔ یِتھ پٲٹھۍ مےٚ کٔر أچھ بنٛد، یہِ آسہِ گوٚمُت کراس۔ اللہ اکبر۔ بیاکھ، ثم کمر الریح۔ بیاکھ کرِ ہوہٕکۍ پٲٹھۍ کراس۔ ثم کمر الطیر۔ بیاکھ کرِ وُڑوٕنِس جانور سٕنٛدۍ پٲٹھۍ۔ بیاکھ کرِ گُر سوار سٕنٛدۍ پٲٹھۍ۔ بیاکھ کرِ اوٗنٹ سٕنٛدِ سوارِ ہٕنٛدۍ پٲٹھۍ۔ بیاکھ آسہِ، أمِس یِن واریاہ زخم، أمِس یِن واریاہ زخم یِمن کَنٛدٮ۪ن ہٕنٛدۍ۔ أتھۍ تلہٕ کنہِ آسہِ جہنم، أتھۍ تلہٕ کنہِ آسہِ جہنم۔ اللہ اکبر، اللہ اکبر۔ یہِ آسہِ پننہِ داڑٕ کِنۍ، پننہِ جوشہٕ کِنۍ۔ کیٛاہ؟ أمِس باسان، یہِ آپرایہِ مےٚ وُنۍ پننِس عذابس اندر، یہِ شیپرایہِ مےٚ وُنۍ پننِس عذابس اندر۔ مگر فرماوان محمد رسول اللہ، اکھ جماعتھا کھسہِ، زخم لبن جسمن تہٕ ٲخٕر کار دِیَکھ کراس کرنُک توفیق، پار کرنُک توفیق ذاتِ پاکہِ حضرت اللہ۔ بیاکھ آسہِ، أمِس یِن زخم، مگر منٛزس ییٚلہِ واتہِ اور یہِ ہیٚکہِ نہٕ یہِ کٔدل کراس کٔرِتھ، أمِس کرِ جہنم رسید ذاتِ پاکہِ حضرت اللہ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یُس یژھان چھُ بہٕ گوٚژھُس یہِ پُل کرُن کراس، یُس مسوال کھۄتہٕ زٲویُل، تلوارِ کھۄتہٕ تیز، یتھ سلپ تہِ تھٲومٕژ، یتھ کٔنٛڈۍ تہِ تھٲومٕتۍ ذاتِ پاکہِ حضرت اللہ۔ رب کان علی ربک حتما مقضیا، یہِ چھُ چٲنِس رب سُنٛد قطعی فٲصلہٕ، حتمی فٲصلہٕ۔ مگر ثم ننجی الذین اتقوا، أکِس جمٲژ دِمے بہٕ ضروٗر نجات۔ تِم کرٛہِنۍ ہیٚکن ٲسِتھ، وۄزٕلۍ ہیٚکن ٲسِتھ، سفید ہیٚکن ٲسِتھ، گامٕکۍ ہیٚکن ٲسِتھ، قصبٕکۍ ہیٚکن ٲسِتھ، عربٕکۍ ہیٚکن ٲسِتھ، عجمٕکۍ ہیٚکن ٲسِتھ، تِمن آسہِ اکھ خصلت، ثم ننجی الذین اتقوا، یِمن آسہِ تقویٰ، یِم آسنی پرہیزگار، یِم آسنی اللہ تعالیٰ ہس کھوژن وٲلۍ۔ ونذر الظالمین منہا جثیا۔ أکِس جمٲژ یِمن ظٲلِم ووٚن پانے ربِ کائناتن، ان کو گھٹنوں کے بل اسی جہنم میں گرا دیا جائے گا۔ اوے کٔر نصیحت تہٕ وصیت محمد رسول اللہ معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ۔ معاذ ابن جبل زٲنِہُن؟ آ، زٲنِہُن۔ دورِ خلافت چھُ فاروق اعظم سُنٛد، سٲری پٔرِو رضی اللہ تعالیٰ۔ دورِ خلافت چھُ فاروق اعظم سُنٛد۔ شخصا چھُ درٛامُت سفرس، شخصا چھُ درٛامُت، یہِ آو دۄیہِ وٕہٕرۍ سفرٕ پٮ۪ٹھ واپس۔ کٔژِ وٕہٕرۍ؟ ییٚلہِ گرٕ ووت، گرِ وٕچھِن خاندارِنۍ حاملہ، گرِ وٕچھِن خاندارِنۍ گۄبہِ کھۄر۔ دوٚپُن، بہٕ اوسُس دۄن ؤرین اوٗرۍ، أمِس کِتھ پٲٹھۍ اولاد؟ أمِس کِتھ پٲٹھۍ اولاد؟ فاروق اعظم چھُ خلیفہٕ۔ یہِ گوٚو فاروق اعظمس نِش شکایت کرنہِ۔ زٕ ؤری اوسُس بہٕ اوٗرۍ، یہِ چھِ حاملہ۔ فاروق اعظمن دوٚپ، یہِ چھُ غلط طریٖقہٕ بچہِ۔ أمِس چھُ رجم کرُن، أمِس چھُ سزا دیُن، اسلٲمی سزا۔ کتھ وٲژ معاذ ابن جبلس رضی اللہ تعالیٰ، تہٕ ووٚن، امیر المومنین، جلدی مہٕ کٔرِو فٲصلہٕ بوزناونس منٛز۔ گۄڈٕ دِیِو أمِس بچس ولادت دِنہٕ۔ معاذ ابن جبل، أمِس چھُ نصیحت کران۔ اگر نہٕ وقت پوشہِ، برونٛہہ کُن ونو بیٚیِس جمعہس انشاءاللہ، مگر تُہۍ تھٲیِو تھوڑا خیال۔ دوٚپُن، جلدی مہٕ کٔرِو، گۄڈٕ دِیِن یہِ بچس ولادت۔ ییٚلہِ أمۍ بچس ولادت دِژ، تاریخس منٛز چھُ یِہوٚے سُہ بچہِ۔ ییٚمِس برونٛٹھِم دند ماجہِ ہٕنٛدِس رحمس منٛزٕے ٲسۍ آمٕتۍ۔ یہِ اوس 2 ؤرین تھوٚومُت ماجہِ ہٕنٛدِس رحمس منٛز ذاتِ پاکہِ حضرت اللہ۔ لولا معاذ لہلک عمر۔ ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہن أمِس بچہٕ سٕنٛز ولادت لبنہٕ پتہٕ یہِ بچہٕ وُچھ، یہِ اوس ہو بہو رلان پننِس مٲلِس سۭتۍ۔ اما ییٚلہِ أمۍ سٕنٛدِس ٲسس کُن نظرہ ترٲوِکھ، برونٛٹھِم دند ٲسۍ آمٕتۍ ماجہِ ہٕنٛدِس رحمس منٛزٕے۔ چونکہ مول اوس 2 ؤرین نٮ۪بر، یہِ اوس تھوٚومُت 2 ؤرین ماجہِ ہٕنٛدِس رحمس منٛز محفوظ ذاتِ پاکہِ حضرت اللہ۔ پتہٕ چھُ ونان فاروق اعظم تاریخی کلمہٕ، فرماوان، أزچہِ ماجہِ چھِ عٲجز معاذ ابن جبلس ہیوٗ بچہِ جِننس منٛز۔ لولا معاذ لہلک عمر، ہرگاہ نہٕ معاذ آسہِ حٲضِر، از گیاو ہلاک فاروق اعظم۔ از گیاو ہلاک فاروق اعظم، غلط فٲصلہٕ دِژام، مگر بچووُس غلط فٲصلہٕ دِنہٕ نِش کٔمۍ؟ معاذ ابن جبلن رضی اللہ تعالیٰ عنہ۔ فٲصلہٕ کرو پتہٕ ییٚلہِ بچس ولادت گژھِ۔ اور یِہوٚے چھُ کائناتس منٛز سُہ بچہِ، اکوے بچہِ کائناتس منٛز یُس ماجہِ ہٕنٛدِس رحمس منٛز کۭتِس کالس چھُ روٗدمُت؟ 2 ؤرین۔ أمۍ سٕے معاذ ابن جبلس چھُ ونان، اتق اللہ حیث ما کنت۔ یوٗتاہ علم تھاونہٕ باوجوٗد کھوٗژۍ زِ میانہِ گوٚبرا پرٛٮ۪تھ جایہِ در دربارِ حضرت۔ یہِ گوٚو تقویٰ۔ وآخر دعوانا أن الحمد لله۔